السلام علیکم۔ السلام علیکم پیارے بچو، آپ ٹھیک ہو؟ امید ہے کہ آپ سب ٹھیک ہوں گے۔ یہِ چھِ کلاس 6تھ۔ أسۍ پَرو آز نوٚو لیسن، یَتھ ناو چھُ بہو قلعہ۔ کیٛاہ چھُ اَتھ گوٚبرو ناو؟ بہو قلعہ۔ بسم اللہ الرحمن الرحیم۔ ژکُل، محفوٗظ، رَج، بُنیاد، رٲچھ راوَتھ۔ قلعہٕ چھُ فوجہِ خٲطرٕ بناونہٕ یِوان۔ دَپان گوٚبرو، یُتھ یہِ قلعہٕ چھُ، یہِ چھُ یِوان فوجہِ خٲطرٕ بناونہٕ۔ کُنہِ زٔمیٖن ژکلَس أنٛدۍ أنٛدۍ چھُ تھوٚد موٚٹ تہٕ دوٗر دیوار یِوان دِنہٕ۔ أنٛدرٕ اَژنہٕ باپتھ چھِ دارِ دروازٕ بناونہٕ یِوان۔ دیوار بندی کرنہٕ پتہٕ چھِ اَتھ زٔمیٖن ژکلَس پٮ۪ٹھ مکان یِوان بناونہٕ، یِمَن منٛز بادشاہ تہٕ حٲکِم روزان چھِ، تہٕ زیادٕ کھۄتہٕ زیادٕ مکان چھِ فوجہِ باپتھ بناونہٕ یِوان۔ یِمَن قلعن منٛز روٗزِتھ اوس دُشمن سُنٛد حملہٕ نِش فوج محفوٗظ روزان۔ جنگی ضروٗرتہٕ کِنۍ چھِ قلعن اہمیت روٗزمٕژ۔ دُشمن سٕنٛدِ حملہٕ نِش بچنہٕ مۄکھٕ تہٕ دُشمنس پٮ۪ٹھ سہل پٲٹھۍ گولہٕ چلاونہٕ خٲطرٕ ٲسۍ قلعہٕ یِوان وُڑرن پٮ۪ٹھ بناونہٕ۔ سٲنِس ریاستس منٛز تہِ چھِ واریاہ قلعہٕ ٲسمٕتۍ، یِمو منٛز وُنہِ تہِ کینٛہہ موجوٗد چھِ۔ یِمو منٛز چھُ بہو قلعہٕ تہِ اکھ قلعہٕ۔ گوٚبرو، یہِ چھُ بہو قلعہٕ اکھ۔ یہِ چھُ تٔتھۍ منٛز یِوان۔ دَپان، یِم ہسا قلعہٕ ٲسۍ، یہِ ہسا چھُ یِوان أکِس زٔمیٖن ژۄکرَس پٮ۪ٹھ۔ اَتھ چھِ یِوان بوٚڑ بوٚڑ دیوار بناونہٕ۔ أنٛدۍ أنٛدۍ پَتہٕ چھِ یہِ بنٛد یِوان کرنہٕ۔ اَتھ چھِ یِوان دیوار بنٛدی کرنہٕ۔ کَتھ خٲطرٕ چھِ یہِ؟ یہِ ٲسۍ برٛونٛہہ کٲلۍ اَتھ منٛز بادشاہ روزان یِمَن منٛز۔ ہاں، بیٚیہِ کَمہِ باپَتھ اوس؟ اگر دُشمَن کانٛہہ، یوٗتاہ تھوٚد اوس یِوان یہِ کہِ دُشمَن نِش بَچنہٕ، اگر دُشمَن حملہٕ کَرِ ہے، تَمہِ سۭتۍ ٲسۍ یِم قلعہٕ یِوان تِتھ کٔنۍ، یِم ٲسۍ بَچان۔ یا ییٚلہِ أسۍ یورٕ یِم قلعن منٛز روزان ٲسۍ، ییٚلہِ تِم ٲسۍ حملہٕ کران دُشمنن پٮ۪ٹھ، تِمن اوس بَڑٕ سہل لگان۔ ییٚتھۍ سٲنِس یَتھ ریاستس منٛز تہِ چھِ کینٛہہ قلعہٕ، یِمن منٛز اکھ قلعہٕ موجوٗد چھُ، یَتھ وَنان چھِ بہو قلعہ۔ کیٛاہ چھِس وَنان؟ بہو قلعہ۔ گوٚبُر، آز پَرو أسۍ یُتُے۔ اِنشاء اللہ صُبحَس وَنو بہٕ، أسۍ پَرو بیٚیہِ ییٚمہِ برٛونٛہہ کُن۔ تُہۍ ٲسۍزیو اَمیُک پیج لیکھان پنٛنہِ کاپی پٮ۪ٹھ۔ اچھا، باقی وَسَلام۔